تہٕ ہرجہٕ چھُ بوٚڑ ہرجہٕ۔ رۄبس ٲسۍ ہمیشہِ منٛگان، "رۄبا، ذلت نِش نجات، ذلیل گژھنہٕ نِش نجات۔" بسم الله الرحمن الرحيم. تیٚلہِ ٲسۍ کران لڑکہٕ کورٮ۪ن بلیک میل، منٛگان ٲسِکھ ویڈیو فوٹو نا۔ کوریو چھُ اوترٕ لڑکہٕ اکھ کوٚرمُت بلیک میل۔ کیٛاہ کوٚرُکھ؟ خودکشی پٮ۪ٹھ بچو، خودکشی کٔرٕن تہٕ فی الحال چھُ ایڈمِٹٕے۔ تٔمۍ دیُت پان دٲرِتھ۔ وجہ؟ سُہ چھُ اوسمُت دَپان کورٮ۪ن کران بلیک میل، دَپان اوسُکھ ویڈیو کال کٔرِو، پَلو کٔرِو، پَتہٕ اوس دَپان بہٕ دِمو نیٹَس، نَتہٕ کٔرِو غلط۔ تِمو کٔر کورٮ۪و سِکیٖم، تِمو کَڑنو سُے پَلو۔ کیٛاہ کَڑنووُکھ؟ بلیک میل کوٚرُکھ۔ جِگرا، ییٚلہِ ویڈیو وائرل گوٚو، تٔمِس کوٗتاہ عزت اوس سوسایٹی منٛز؟ ہیا مُلٲزِم ہا۔ جِگر گوشا، عزت ییٚلہِ ووٚتھُس تہٕ وۄنۍ اوسُس اَکُے آپشن، خودکشی۔ شیطان چھُس پتہٕ دَپان، بدکٲری کٔرِتھ چھُے وُنہِ ایمان بٔچِتھ، وۄنۍ کر خودکشی، سہن تہٕ گژھی نا۔ نہ خدا ہی ملا، نہ وصالِ صنم، نہ ادھر کا رہا۔ زِنا تہٕ بدکٲری چھِ جوانن عقل کھٮ۪وان، عقل۔ جوان کیٛازِ گٔے پست؟ غلط تعلقاتو سۭتۍ۔ یِہُنٛد دٮ۪ماغ چھُ ووٚتھمُت گۄڈن منٛز، یِہُنٛد پاس چھُ لوٚگمُت تاونس، یِہُنٛد سکوٗن چھُ گوٚمُت تباہ، مٲلِس ماجہِ ہُنٛد خواب چھُ گوٚمُت تباہ۔ وجہ، یِم چھِ راتس کورٮ۪ن آسان ونان اپُز، خواب وٕچھناوان، پننہِ دِلُک سکوٗن چھُکھ آسان ختم گوٚمُت، برباد۔ یِمن چھُ لگان، یِم چھِ پٮ۪وان 4 وُہٕرۍ 5 وُہٕرۍ پایس، مگر وقت چھُ آسان گوٚمُت۔ یِم چھِ آسان بربٲدی ہٕنٛدِس تتھ سٹیپس پٮ۪ٹھ، پھر ان کو بچانے والا کوئی نہیں ہوتا۔ صرف چھُ پتہٕ آسان جوان اکُے آپشن، خودکشی۔ نبیَس ییٚلہِ تہِ بغاوت گژھِ نا، انجام چھُ یی۔ جِگرا، ییٚتہِ چھُکھا؟ دھیان تھٲو ییٚتی۔ ہیا، جوان چھُ نبیَس کۄچھِ منٛز، یہوٗدی جوان چھُ نبیَس صلی اللہ علیہ وسلم۔ واقعہ چھُ اَسہِ ذہنَس منٛزٕے۔ ییٚتہِ چھُکھا؟ جوان سُنٛد کلہٕ چھُ کس کۄچھِ منٛز؟ رسوٗلِ کریٖم۔ نبی اکرم صلی اللہ علیہ وسلم فرموس کنس منٛز، فرموس، "اے جگر گوشا، پرُو کلمہٕ، بہٕ ہا کرے شفاعت۔" أمۍ ترٛوو جوانن مٲلِس کُن نظر، مگر مول درٛاو دانا۔ مول اوس یہوٗدۍ، مگر درٛاو کیٛاہ؟ دوٚپنس، "گوٚبرا، مےٚ کُن کیٛازِ چھُکھ وٕچھان؟ مانو أمۍ سُنٛد، ابوالقاسمہٕ سُنٛد، یہِ نا دِیی دھوکہٕ کینٛہہ۔" یہوٗدۍ مول چھُس دَپان، "بہٕ ہا چھُس گوٚبرو یہوٗدۍ، وَلہٕ بہٕ ہا سونٛچہٕ بہٕ کیٛاہ کَرٕ، مگر ژٕ بَچاو فی الحال پان، یہِ دِیی نہٕ دھوکہٕ، یہِ چھُے نہٕ اَپزیور۔" أمۍ یہوٗدی جوانَس ترٛٲو یِتھ کٲٹھۍ نظر رسوٗلِ کریٖم۔ أتھی پوٚرُن، "أشهد أن لا إله وأشهد أن محمدا عبده۔" أتھی گوٚو روح قبض۔ چشمانِ مبارک چھَس وٕچھان نبی سٕنٛدِس رویَس، ییٚمِس دیٖدارِ مصطفیٰ ہَس پٮ۪ٹھ ملک الموت آو، وہ موت کیسی ہوگی؟ زن اوس شٲعر ونان نا، زن اوس سُہ جوان ونان نبیَس، "نکل جائے دم تیرے قدموں کے نیچے، نکل جائے دم تیرے۔" توٚتام اوس تٔمِس روحی قبض گژھان۔ ییٚلہِ نبی آو، تیٚلی درٛاوُس نا روح۔ "نکل جائے دم تیرے قدموں کے نیچے، یہی دل کی حسرت، یہی آرزو ہے۔" پتہٕ اوس سُہ جوان دِوان زن کرٛٮ۪کھ، دپان اوسُس، "تیری معراج یا رسول اللہ، تیری، تو لوح و قلم تک پہنچا، میری معراج، میں مرتے وقت آپ کے قدموں میں پہنچا۔" نبی صٲب کٔرِس چشمہٕ بنٛد، پتہٕ ووٚتھُکھ اوٚش۔ پہر کھنٛڈ گوٚو، پتہٕ ترٛوو مسکراہٹ۔ صحابہٕ صٲبو کوٚر عرض، "اوٚش کیٛازِ ووٚتھوٕ؟" فرمووُکھ، "ہیا پھیران چھُم ییٚمہِ سُنٛد جُدا گوٚوُم نا، خدمتھے اوسُم کران۔ نہ حض، تۄہہِ خۄش گٔیوٕ مسکراہٹ ترٛوو۔" فرمووُکھ، "آز بچو اکھ جوان جہنم کہِ نار نِش، مےٚ میلیو سرور۔" محبت۔ نبی اکرم صلی اللہ علیہ وسلم اوس اُمت کٮ۪ن بُزرگن جوانن سۭتۍ محبت۔ تِم ٲسۍ ہمیشہِ یژھان، ایک ایک بیٹی، ایک ایک جوان قیمتی سرمایہ ہے۔ مگر جوانو، أسۍ چھِس دپان، نہ حض، ہمیں جہنم چاہیے۔ جگر گوشا، 60 ؤری زندگی چھے، بُتھُے چھُے نا تس رسوٗلِ کریٖمس دیُن، بُتھُے چھُے نا دیُن، تھوٚدُے چھُے نا وۄتھُن۔ ہیا، قیامتس منٛز ونی سُہ، ہاے افسوس، ژےٚ کیٛاہ گوٚوُے؟ بہٕ چھُس دپان، أسۍ کیٛاہ ونو تس؟ أسۍ ٲسۍ کرٛٮ۪کہٕ دِوان، ہاں؟ ییٚلہِ بے نمٲزۍ گژھن، نبی صٲب فرمٲیِس، "ہو بے نمازیو، تۄہہِ کیٛاہ گوٚوٕ؟ تۄہہِ اوسوٕ نا بوٗزمُت نمازن منٛز اوس میون ٹھنڈک، میانٮ۪ن چشمن ہٕنٛز ٹھنڈک؟ او شرابیو، شراب کیٛازِ چوٚوُ؟ تۄہہِ بوٗزوٕ نا حوضِ کوثرٕچ ترٛیش چھِ تس پٮ۪ٹھ حرام ییٚمۍ شراب چوٚو؟ ول واپس۔ اللہ پاک فرماوان، میون برگزیدہ بندٕ عزیر علیہ السلام کپٲرۍ درٛاو؟ ہا، ییٚتہِ چھُکھا؟ کپٲرۍ درٛاو؟ پتہٕ کیٛاہ ژٔجِس کرٛٮ۪کھ؟ تتہِ وُچھ نا عذاب۔ قال أنى يحيي هذه الله بعد موتها۔ أمۍ ییٚلہِ عذاب وُچھ، دوٚپنَس، "رۄبا، وۄنۍ کِتھ کٲٹھۍ کَرٮ۪کھ ژٕ یِم زِندٕ؟ ییٚتہِ ہے تِتر بِتر گوٚمُت۔ وۄنۍ وَنیٛایم أتھۍ پٮ۪ٹھ، ییٚلہِ رۄب چھُ عذاب اَنان، تَتہِ چھُ روزان پَرٕ پَتہٕ۔" ییٚلہِ أمِس یُتُے ژوٚل زبٲنۍ مُبارکہٕ نیٖرِتھ کہِ اللہ تعالیٰ کِتھ کٲٹھۍ دِ یِمَن بیٚیہِ زِندگی، أمِس کھٔژ نِندٕر۔ عزیر علیہ السلامَس کیٛاہ کھٔژ؟ أمۍ دوٚپ، "چھُنہ صلاح، بہٕ ترٛاوٕ آرام، پَتہٕ وۄتھٕ کَرٕ سفر چالوٗ۔" أمِس آسہٕ ژۄچہِ سۭتۍ، بیٚیہِ ٲسِس دَچھ سۭتۍ۔ أمۍ کَڑِ ژۄچہِ، دَچھ ترٛٲیِن چِڑِتھ، دوٚپُن، "یِم سیٚنن اَتھ یہِ شیٖرٕ رَس، پَتہٕ کھٮ۪مَکھ بہٕ، بہٕ ترٛاوٕ آرام۔" کھَر تھوٚوُن ییٚمہِ سایڈٕ گٔنٛڈِتھ۔ عزیر علیہ السلامن یُتھُے نِندٕر ترٛٲو، اللہ پاک فرماوان، "فأماته الله مائة عام"، میں نے وہیں سے موت دے دی 100 سال تک۔ کۭتِس کالس؟ تٔمۍ کیٛاہ ترٛایے؟ نِندٕر۔ اَمہِ تَل توٚر فِکرِ، نِندرِ موت تہِ چھُ گژھان۔ ہاں، ہاں، کیٛاہ چھُ گژھان؟ اَمہِ تَل توٚر فِکرِ، نِندٕر تہِ گٔے تیٚلہِ موتھٕے۔ گٔے نا؟ بِلکُل۔ اما یہِ کَتہِ لیکھِتھ؟ حدیثس منٛز۔ بہٕ وَنَے نہٕ ژےٚ سٲری حدیث کینٛہہ، بہٕ وَنَے ژےٚ اَکُے یُس ژےٚ سمجھ یی کٲشِر پٲٹھۍ۔ ییٚلہِ شۄنٛگان چھِ نا، شۄنٛگنہٕ وِزِ چھو تۄہہِ پَیی دُعا کُس چھُ پٮ۪وان پَرُن؟ اللہم باسمک اموت و احیا۔ اَمیُک معنی گوٚو، اے اللہ، آپ کے نام سے اموت، میں مرتا ہوں۔ أسۍ چھا شۄنٛگان تَمہِ ساتہٕ کِنہٕ مَران؟ شۄنٛگان۔ نبی صٲبن کیٛاہ دُعا ہیٚچھنومُت؟ مرنُک۔ اما مرنُک دُعا کیٛاہ ہیٚچھنووُن؟ أسۍ ہے شۄنٛگان۔ نبی صٲب یژھان ٲسۍ وَنُن، ہتا ییٚلہِ تُہۍ یہِ دُعا دۄہے دۄہے پٔرِو نا، شۄنٛگنہٕ برونٛٹھ گژھِوٕ تۄہہِ یی باسُن، بہٕ موٗدُس، تاکہِ تُہۍ ٲسِو شۄنٛگنہٕ وِزِ توبہٕ کران۔ کیٛاہ ٲسِو کران؟ نِندٕر تہٕ کیٛاہ گٔے؟ کۭتیٛاہ جوان چھِ تِم، منٛزٕ چھُ مول موج پننٮ۪ن شُرٮ۪ن آسان بوزان، ہتا ہُمن اوس نیٚچوٗ، وَتہِ اوس پکان، دیوان آسہٕ وَتہٕ گژھان، ہتا جوانِ بہادُر۔ نیٚچوٗ چھُ پَتہٕ اوٚبجی، تٔمِس کیٛاہ گوٚو؟ دَپان چھُس، ہتا سُہ شوٚنٛگ کالہٕ، صُبحن ووٚتھُے نہٕ۔ نِندرِ موت کیٛاہ؟ اللہ تعالیٰ ہس ٲسۍزیو منٛگان نجات، رۄبا، نِندرِ موت نِش نجات۔ کیٛازِ؟ أڑۍ جوان چھِ آسان بے غسل، اَپٲری چھُکھ موت یِوان۔ جگرا، جوان ما تھٔکۍ؟ ییٚلہِ جگرا شۄنٛگان آسن، ییٚلہِ، وٕچھ، بہٕ وَنَے ژےٚ کَتھ نا، یہِ سیٖریَس پٲٹھۍ مےٚ لَگہِ۔ مےٚ چھُنہٕ یہِ کٲری پٲٹھۍ وَننَس عادت کینٛہہ، بہٕ چھُس یہِ گرٛیٖسۍ پٲٹھۍ وَنان، یہِ سَمٕجھ۔ بوز جگرا، ییٚلہِ کالچَن شۄنٛگَکھ، بروسہٕ ما چھُ اَپٲری ہٮ۪کان نا مٔرِتھ؟ ؤنِو کوٗتاہ بہتر گوٚو، اَتھ ما لَگن پونٛسہٕ اگر أسۍ نیت اَصٕل، اَصٕل نیت زٕ ژور کَرو اَصٕل، پَتہٕ شۄنٛگو، تاکہِ اگر مَرو اَصٕل اِرادو سان مَرو، اَتھ ما لَگن پونٛسہٕ؟ وٕچھ نیت کیٛاہ چھِ کَرٕنۍ شۄنٛگنہٕ وِزِ۔ رۄبا، صُبحن پَرٕ بہٕ تہجد، نٮ۪ماز، کَتھ کَرٕ نہٕ کٲنٛسہِ غٲر محرمَس سۭتۍ، رِشوت رَٹہٕ نہٕ کینٛہہ، شراب چَمہٕ نہٕ کینٛہہ، دھوکہٕ دِمہٕ نہٕ کینٛہہ، شۄنٛگ۔ اگر أتھۍ رٲژ منٛز گُزریووُکھ، ژٕ کٕمو نیتو سان گُزریکھ؟ نبی صٲب فرموو، ییٚلہِ نیکی ہُنٛد ارادٕ چھُ کران بندٕ، سۄ نیکی چھِ یِوان تٔمی ساتہٕ، ییٚلہِ گۄنہُک ارادٕ کرِ، توٚتام یی نہٕ لیکھنہٕ کینٛہہ، یوٚتام نہٕ کرِ۔ مگر أمۍ کوٚر کالہٕ ارادٕ، بہٕ پرٕ تہجد صُبحن۔ بیدارٕے ما گوٚو؟ فجرس تہِ گوٚو نہٕ بیدار۔ ارادٕ کیٛاہ چھُن کوٚرمُت؟ فجر تہِ پَر جماعت سان، تہجد تہِ کیٛاہ پَر؟ انشاءاللہ پَر تہجد تہِ، فجر تہِ پَر جماعت سان۔ یہِ گوٚو نہٕ صُبحن بیدارٕے، أمِس دی ثواب پروردگار۔ اگر أتھۍ رٲژ منٛز گُزریو، تہجد ہٮ۪تھ مَرِ، نماز ہٮ۪تھ مَرِ۔ انما الاعمال، بخاری گۄڈٕنیُک حدیث چھُنہ۔ سٲنۍ بُزرگ چھِ کران شۄنٛگنہٕ وِزِ جوانن آلو، پننٮ۪ن گوٚبرٮ۪ن، دَپان چھِکھ، "تو شۄنٛگِو جلدی جلدی۔ صُبحن نا وۄتھو، یا کل یہِ تہٕ یا کل گژھ، صُبحن دِمو اَتھ گاسہٕ چرایہِ منٛز کٕن، اگر کلہٕ پھٹن تِم پھاٹناوو۔" نہ، اگر یہِ بُزرگ أتھۍ رٲژ منٛز گُزریو، یہِ مَرِ نا گاسہٕ چرٲے ہٮ۪تھٕے کِنہٕ نہٕ؟ بہٕ چھُسے اَمی دَپان، نظر دِ جِگرا۔ ہیا، بروسہٕ ما چھُ نِندرِ پٮ۪ٹھ؟ شۄنٛگنہٕ وِزِ ما ٲسِو جوان گۄناہ کران کینٛہہ؟ أڑۍ جوان چھِ یِوان، اللہ تعالیٰ بچٲوِن، شراب چٮ۪تھ۔ أچھ چھِ تِمن بنٛد آسان شراب چٮ۪تھ۔ أتھۍ حالتس منٛز تِم شۄنٛگان، صُبحن چھِنہٕ وۄتھان کینٛہہ۔ نہ تُہۍ ؤنِو، ییٚلہِ شرٲبۍ گژھِ قیامتس منٛز بیدار، حدیث پاکس منٛز فرمو رسول اللہ، فرموکھ صحابہ، ییٚمِس موت یتھ حالتس منٛز یی، سُہ وۄتھِ قیامتس منٛز کتھ حالتس منٛز؟ ییٚمِس شراب کِس نشس منٛز موت آو، یہِ وۄتھِ نا نشہٕ کِسٕے حالتس منٛز؟ یُس نشہٕ کِس حالتس منٛز وٕچھ، بہٕ چھُس دپان، ییٚلہِ أمِس رسول کریم بُتھِ پیٚیہِ، یہِ کُس بُتھ دی؟ یہِ آسہِ أچھ ٹُوِتھ، یہِ آسہِ گیٖران۔ نبی دپٮ۪س، او، مےٚ ہا کٔرۍ پنٕنۍ اولاد ذبح، مےٚ ہا میلیو کورٮ۪ن طلاق، یِہوٚے بدلہٕ دیُت تِمو۔ جوانو، ییٚمِس جوانس نبی اکرم صلی اللہ علیہ وسلم فرموو حدیث پاکس منٛز، ییٚمۍ غٲر محرمس سۭتۍ غلط کلام کٔرۍ، أمۍ کوٚر زبٲنۍ سۭتۍ بدکٲری۔ ییٚمۍ غٲر محرم سٕنٛدۍ کلام کنو سۭتۍ بوٗزۍ، غلط کلام، أمۍ کٔر کنو سۭتۍ بدکٲری۔ ییٚمِس جوانس کالچن غلط فون آسہِ چالو غٲر محرم کورِ، أمِس آو موت أتھۍ حالتس منٛز۔ یہِ اوس زیٚوِ سۭتۍ تہِ بدکٲری کران، کنو سۭتۍ تہِ، یہِ کتھ حالتس منٛز ووت قیامتس منٛز؟ ییٚتہِ چھُ کانٛہہ ییٚمِس ریکارڈ اوس چالو تہٕ ملکُل موت آو أتھۍ حالتس منٛز؟ جگر گوشا، بہٕ چھُسے دپان پریپیئر روز۔ کیٛاہ روز؟ 24 گٲنٛٹہٕ تن پاک رکھو، بے غسل مہ روز، ناپاک مہ روز۔ یہِ چھُ ہٮ۪کان کالچن مٕکرٮ۪ن پلون منٛز ناپاک، بے غسل۔ ہیا جگرا، تن تھاو پاک، جسم تھاو پاک، پلو تھاو پاک، من تھاو پاک، پریپیئر روز۔ یُتھُے ملکُل موت یی، ژٕ گژھٮ۪س دپُن، "کھل کے آ جا، کھل کے آ جا، ہم تیار ہے۔" ژےٚ ییٚلہِ ونان چھِنہٕ یِمو، دپان، "تو وٲے، آز نہ گژھِ۔" تُہۍ ؤنِو مےٚ، یتھ حالتس منٛز أسۍ چھِ، اسہِ زن آو ملکُل موت، أسۍ لٔگیا تاونس کِنہٕ نہٕ؟ توبہٕ ورٲے چھا؟ أسۍ چھِنہ توبہٕ ورٲے؟ اسہِ زن آو ملکُل موت، أسۍ کُس بُتھ دِمو؟ وَلہٕ بہٕ سمجھاوٕ تۄہہِ کٲشِر پٲٹھۍ۔ کانٛہہ جوان چھُ، مگر یہِ بوزٮ۪کھ دھیانہٕ سان، تَلہٕ دھیان تھاو، لگہِ بلاے لگہِ یہِ کُن۔ تٔتھی پھِرِتھ اَتھ۔ موبایلَس منٛز چھُ تۄہہِ منٛز کٲنٛسہِ جوانَس تِم چیٖز موبایلَس منٛز، یِمَن پٮ۪ٹھ حکوٗمت سزا دِوان۔ کیٛاہ چھُ دِوان؟ بہٕ وَنہٕ نہٕ کھوٗلِتھ کینٛہہ، اِشارَن منٛز سَمجھِو اَتھ۔ تِم فون نمبر چھِن تھٲمٕتۍ یَتھ پٮ۪ٹھ حکوٗمت PSA دِوان۔ تِم فوٹو تھٲمٕتۍ جنگلن ہٕنٛدۍ یَتھ پٮ۪ٹھ نہٕ حکوٗمت چھۄڑٮ۪س۔ ہوٚتہِ تھوٚمُت وۄنۍ موبایل چندس۔ درٛاو راتھ کیُتھ یہِ نژان۔ أمِس کیٛاہ بٔرِتھ موبایلس منٛز؟ تُہۍ چھِوا سمجھان کِنہٕ اَمہِ خٲطرٕ چھُ؟ اچانک گٔیَس ٹارچ گاڑِ، کیٛاہ؟ دوٚپٮ۪س، "نیچے اترو۔" کیٛاہ اترو؟ جوانا، تُہۍ چھِوا ییٚتی؟ تُہۍ بوٗزِو دھیانہٕ سان، کَن تھٲیِو کھوٗلِتھ ییٚتی۔ بُزرگن سمجھٲیِو پتہٕ تُہۍ پانے، مگر تُہۍ بوٗزِو وٕنکیٚس یُکُن۔ یِم بِچٲرۍ ما چھِ چلاوان بٔڑۍ موبایل، یِمن چھُنہٕ یہِ غمٕے ما؟ أمِس چھُس لۄکٹٮ۪ن وَنان۔ پتہٕ دوٚپ یہِ، "کار دِکھاو"، اوٚتام تہِ گوٚو ٹھیٖکھٕے۔ نہ حظ پوٚز ووٚن جوانا، یہِ چھے ژےٚ پَے، مےٚ چھُ موبایلَس منٛز أدرٕ کھل بٔرِتھ، ژےٚ چھُے أنٛدٕرۍ یی گژھان۔ پتہٕ ییٚلہِ تِم دَپنی، "موبایل دِکھاو"، وَن کیٛاہ گژھِ؟ ہاں؟ وُنہِ چھُکھ نہٕ فیٖل کران کینٛہہ، گژھٮ۪کھ شُپینُک آسُن، پتہٕ وَنہٕ ہے۔ وُنہِ چھُنہٕ محسوٗس گژھان کینٛہہ۔ پتہٕ ییٚلہِ دَپنی، "موبایل دِکھاو"، پتہٕ چھِ دَپان، "کلکُلیٹر ہاو"، ژٕ چھُکھ کڑان ہُہ، یَتھ پٮ۪ٹھ 2 ضربِ 2 گژھِ، تٔمِس دَپان، "نہ، ایپلِکیشن لاک۔" ییٚتہِ چھُ، تِم چھِ دَپان، "یَتھ کیٛازِ لاک؟ یہِ کھول۔ ژےٚ چھے پَیی اَتھ منٛز کیٛاہ چھُ؟ ژےٚ کیٛاہ گژھِ ییٚمہِ ساتہٕ؟" تِم چھِ دَپان، "لاک کھولو۔" کھوٗلُتھ ژےٚ پھٕٹمٕتۍ، مطلب، أنٛدرٕ چھُکھ دَپان، "خۄدا صٲبا بَلاے لَگے، أزکہِ بعد سُدھریووُس بہٕ، وٕنکٮ۪س کر رحم۔" مگر جگر گوشا، نار چھُ ہیوٚتمُت۔ سمجھ چھا یِوان؟ یِم وۄنۍ ژھٮ۪وراونہِ یِہن، تِمن تہِ چھُ سُچی بنٛد۔ ییٚتہِ چھُ کانٛہہ۔ دوٚپُے، "یہ کیا؟" ژےٚ کیٛاہ گژھی تَمہِ ساتہٕ؟ دوٚپُے، "یہ میسیجز کیا ہے؟" دوٚپُے، "لگا اپنی گاڑی سائیڈ میں، چڑھو گاڑی میں۔" ییٚلہِ معلوٗم کوٚرُکھ، دوٚپُکھ، پانٛژن بیٚنٮ۪ن اوس اَنان یِہوٚے کمٲیِتھ، سُہ ہا نیوٗکھ جیل۔ اَمہِ ساتہٕ کیٛاہ گژھِ اَتھ خاندانَس؟ ییٚلہِ دوٚپُکھ، ہتو، یہِ اوس نیٖٹٕچ تیٲری کران تہٕ کیریَر گوٚوُس تباہ، پرچہٕ ہا لوٚگُس۔ اَمہِ ساتہٕ کیٛاہ گژھِ؟ پرچس کتہِ چھِ جوان کھوژان؟ یِم چھِ پتہٕ بِچٲرۍ کھوژان وۄنۍ لایان۔ ہاں؟ نہ حظ، ییٚلہِ رولر چھُ سٹارٹ گژھان، پتہٕ چھُ یہِ آسان ونان جیلس منٛز، دپان، "2 منٹ برونٛٹھ آسہِ ہا چیٹ کٔرمٕژ ڈِلیٖٹ، تاوَن پیوم اکھ۔ ہاے افسوس۔" پتہٕ چھُ وُمرِ پچھتاوان، چھا؟ مگر کم از کم سفٲرِش کروس، 2 وُہٕرۍ 3 وُہٕرۍ انون نا واپس۔ تُہۍ ؤنِو، یہِ چھُ شراب تہِ چٮ۪وان، غلط تعلقات چھِس 8 ؤرین ہٕنٛدۍ، ڈرٛیٖم الیون تہِ چھُ گِنٛدان، گیم تہٕ فِلمہٕ، ریکارڈ۔ اچانک آو ملکُل موت، چیٹ چھَنہ سٲری أتی۔ شراب ایپلِکیشن کتہِ؟ بدکٲری ایپلِکیشن کتہِ؟ ڈرٛیٖم الیون کتہِ؟ حرام کتہِ، بد نظر کتہِ۔ أتھۍ حالتس منٛز آو ملک الموت، اتہِ چلیا سفٲرِش۔ أتھۍ حالتس منٛز گوٚو رۄبس نِش کھڑا، اور بٕتھِ چھُ رولر کینٛہہ، بٕتھِ چھُ جہنم۔ مسلم شریفس منٛز چھُ رسول اللہ صلی اللہ علیہ وسلم فرموو، جہنمس منٛز چھُ ساروی کھۄتہٕ کم عذاب أکِس جماعتس، تِمن یی لاگنہٕ نارُک بوٗٹھ، مٮ۪نٛگہٕ تانۍ وسن گرٛٮ۪کنٲیِتھ۔ اور تُہۍ دٔپِو شاید آسہِ 5 پھُٹ جسم، اَمی پوڑِ نار جلدی۔ مشکات شریفس منٛز چھُ حدیث، رسول اللہ صلی اللہ علیہ وسلم فرموو، جہنمی سُنٛد جسم آسہِ تیوٗتاہ بوٚڑ، کنہٕ پھیٚچہِ پٮ۪ٹھ پھیٚکِس تانۍ آسہِ 700 ؤری سفر۔